السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ دوستو، گۄڈٕنیتھ کرو أسۍ أکِس نفرس متعلق کتھ، ییٚمِس زن ناو چھُ اوسمُت نذیر احمد۔ دوستو، یہِ زن اننت ناگ چھُ اوسمُت روزان۔ دوستو، وننہٕ چھُ یِوان کہِ أمِس چھُ آز بِچٲرِس ہارٹ اٹیک گوٚمُت، ییٚمہِ سۭتۍ یہِ دُنیا ترٲوِتھ چھُ گوٚمُت۔ دوستو، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، یہِ اوس اکھ اپڈیٹ وٕنکیٚس برونٛٹھ کُن آمُت۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس اپڈیٹس متعلق کتھ۔ دوستو، یُس زن نیبرٕ پٮ۪ٹھ چھُ برونٛٹھ کُن آمُت۔ دوستو، گۄڈٕ ترٲیِو تُہۍ اتھ ویڈیو کلپ پٮ۪ٹھ نظر، تمہِ پتہٕ کرو أسۍ۔ ہاے خداے، تھاو سانہِ کٔشیٖرِ۔ استغفر اللہ۔ بہٕ چھُس وٕنکیٚنَس گُرگاؤں ہریاناہَس منٛز۔ تُہۍ دِیِو نظر، یہِ کٲشِر لٔڑکی۔ یہِ چھِ یِتھ کٔنۍ ہِنۍ لٔڑکَس سۭتۍ، ییٚکیٛاہ کوٚتام درٛاے، پَتہ چھِنہٕ یہِ کوٚت گژھِ أمِس سۭتۍ۔ مگر بہٕ چھُسو وَنان، مہربٲنی کٔرِتھ، اگر کورِ پَرنہِ چھُکھ سوزان، یِمَن ٲسۍتو بوے سوزان سۭتۍ یا بیٚیہِ کانٛہہ۔ وٕچھِو وٕنۍ کیٛاہ چھِ یِم کٲم کَران ییٚتہِ۔ دوستو، وٕچھِو تُہۍ ویڈیو کلپ، اتھ منٛز کیٛاہ چھِ یہِ نفر ونان۔ دوستو، تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن؟ کمنٹ باکسس منٛز ؤنۍزیو ضروٗری۔ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرائب۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔